جی ناظرین، میں ہوں فیضان قریشی اور آپ دیکھ رہے ہیں کشمیر عظمیٰ۔ اس وقت ہم موجود ہیں گوگلو صاحب پایین میں اور یہاں پر کچھ لوگ جمع ہوئے ہیں، ان سے ہم بات کریں گے اور یہ جاننے کی کوشش کریں گے کہ انہیں کن کن مشکلات کا سامنا کرنا پڑ رہا ہے اس علاقے میں۔ اَسہِ حظ چھِ مسلہٕ یَتھ کٔنۍ، یَتھ حظ چھِ آمٕتۍ أسۍ گَرٕ 10-20 تہٕ یور نہ حظ چھَنہٕ، مان ژٕ، محلَس تام حظ چھِ أڑِس واٹر سپلاے، یور نہ حظ چھَنہٕ کِہیٖنۍ۔ اَسہِ حظ چھِ پٮ۪وان گژھُن 2 کِلوٗمیٖٹر، مان ٹَبَن منٛز چھِ نِوان پَلو، آب حظ چھِ پٮ۪وان اَسہِ اَنُن کَلَس پٮ۪ٹھ۔ 1.5 کِلوٗمیٖٹر گَڑا پٮ۪وان ترٛہگام گژھان، گَڑا پٮ۪وان محلَس منٛز گژھُن تہٕ اَسہِ نہ حظ چھِنہٕ ییٚتہِ آبٕے کِہیٖنۍ۔ مطلب، اَسہِ چھُ تقریٖباً گژھان 1 کِلوٗمیٖٹر پٮ۪وان اَسہِ نِنۍ، مطلب، گَرٕکۍ پَلو، یِم چھِ اَسہِ 1 کِلوٗمیٖٹر چھَلٕنۍ۔ تہٕ یہِ چھِ اَسہِ سَر واریاہ پرٛابلِم۔ أسۍ حظ چھِ یور کالنی ہایر سیکنڈری ہیٚرِ کَنۍ۔ اَسہِ حظ چھُنہٕ آب، نہ چھِ کِہیٖنۍ، ترٛیش دام زَن چٮ۪مو۔ گاڑِ وٲلِس چھِ کَران، آب گاڑِ وٲلِس چھِ کَران فون، سُہ چھُ یِوان 10 دۄہہِ، سُہ چھُ یِوان 15 دۄہہِ۔ تَتھ آبَس کیٛاہ آسہِ پَتہٕ اَسہِ نیران؟ پَلو زَن چھَلو، بَچہٕ سرٛان کَرِ ہے، تہِ چھُنہٕ آبٕے کُنہِ۔ تہِ چھِ أسۍ پریشان ترٛیشہِ باپَتھ، أسۍ تہِ زَن چَمہو، ترٛیش دام زَن چَمو، سُہ کَتہِ اَنو؟ آبٕچ پرٛابلِم حظ چھِ زبردست۔ اچھا۔ آ، زَنٮ۪ن چھُ پٮ۪وان گژھُن میٖلَس میٖلَس پٮ۪ٹھ پَلو چھَلنہِ، آب اَننہِ۔ گاڑِ وٲلۍ چھِ ترٛاوان 10 دۄہہِ، 8 دۄہہِ، 15 دۄہہِ، پَتہٕ چھِنہٕ منٛزٕ 20 دۄہہِ تہِ ترٛاوان۔ بَس یہِ نَسکَناتھا ہِش کَران۔ مُشکِلات چھِ زبردست۔ متعلقہ محکمے کو چاہیے کہ وہ اس مسئلے کی طرف توجہ دے تاکہ انہیں مستقبل میں مزید دشواریوں کا سامنا نہ کرنا پڑے۔ گوگلوسہ کپوارہ سے میں ہوں فیضان قریشی، تصدق حسین کے ساتھ۔